प्यारे बच्चों अस्सलाम वालेकुम। आज का हमारा टॉपिक है इंडिकेटर्स। द complex naturally occurring substances which change their color on coming in contact with acidic or basic substances are called indicators. बच्चों यُس زن indicators چھُ اَمِچ definition چھِ اَسہِ وَنان کہِ تِم یِم ہسا گٔے تِم substances یِم زن نیچرل قُدرتی چھِ آسان موجوٗد یِم زن چینج کران چھِ کلر پنُن ییٚلہِ یِم کنٹیکٹ گژھِ کُنہِ ایسڈک یا بیسک چیٖزس سۭتۍ تِمن چھِ وَنان أسۍ انڈِکیٹٲرٕس. ییٚلہِ اَسہِ اوترٕ ڈسکشن اکھ کوٚر کہِ ٹرمرک یُس زن چھُ یُس لیدٕر چھِ آسان یہِ ہسا چھُ اکھ انڈِکیٹر. ادر کامن انڈِکیٹٲرٕس آر لِٹمس سولوٗشن فِنوپتھلین سولوٗشن اینڈ چاینا روز پیٹلز گُڈل. تہٕ یِم چیٖز چھِ باقٕے لِٹمس سولوٗشن چھُ یِتھے کٔنۍ چھِ فِنوپتھلین سولوٗشن چھِ یا چاینا روز پیٹلز چھِ یِم تہِ چھِ انڈِکیٹٲرٕس. Sometimes as we soak thin rectangular strips of filter paper in the solution of above mentioned substances and then dry them. کُنہِ ساتہٕ چھِ أسۍ کران کٲم أسۍ چھِ thin strips rectangular strips بناوان فِلٹر پیپرٕچ تمہِ پتہٕ چھِ أسۍ یہِ سا یہِ تِم یِمن سولوٗشنن منٛز تراوان تہٕ تمہِ پتہٕ تِم ہۄکھناوان. These dried strips are called litmus paper. یِمن چھُ ییٚلہِ یِم ڈرایڈ سٹرپس بنان چھِ یِمن چھِ ونان أسۍ لِٹمس پیپر. مِتھایل اورینج پیپر فِنوپتھلین پیپر چاینا روز پیپر ایٹسٹرا. اڑٮ۪ن چھِ أڑۍ چھِ أسۍ بناوان مِتھایل اورینج پیپر چھُ فِنوپتھلین پیپر چھُ یا چاینا روز پیپر چھُ. On the basis of effect on indicators we can classify as substances as acidic, basic or natural substances. أسۍ ییٚلہِ وٕچھو أسۍ اَتھ بُنیادس پٮ۪ٹھ چھِ أسۍ وَنان کہِ کیٛاہ اِفٮ۪کٹ چھُ گژھان یِمن اِنڈِکیٹرن ہُنٛد ییٚلہِ یِم ایسِڈِک یا بیسِک یا نیچرل چیٖزن سۭتۍ مِلاونہٕ یِن. ییٚلہِ یِمن سۭتۍ مِلاوٹ چھِ گژھان یِم زن یِم اِنڈِکیٹٲرٕس چھِ آسان کہِ یِمن ہُنٛد اِفٮ۪کٹ کیٛاہ چھُ گژھان تہٕ ایسِڈِک بیسِک تہٕ نیچرل سبسٹنس نیوٗٹرل سبسٹنسز چھِ اَسہِ لگان پتہ. By neutral substances we mean such substances which are neither acid nor basic and do not affect indicators. Neutral substances گٔے تِم substances یِم نہ چھِ acidic نہ چھِ basic تہٕ یِم چھِنہٕ ہٮ۪کان اِفٮ۪کٹ اِنڈِکیٹرن کٔرِتھ کینٛہہ. For example, distilled water, alcohol, common salt solutions are neutral substances. اگر أسۍ مِثال کے طور distilled water نِمو یُس اَسہِ لیبارٹری منٛز چھِ آب آسان یِمن منٛز یُس زن ایویلیبل چھُ آسان بوٹلن منٛز یا الکوہل چھُ یا کامن سالٹ سولوٗشن نُنہٕ آب چھُ یِم چھِ نیوٗٹرل سبسٹنسز. تِکیٛازِ اگر یِم کُنہِ تہِ ایسِڈِک یا بیسِک میٖڈیمس منٛز تراوو یِمن چھُنہٕ گژھان یِمو اِنڈِکیٹرو سۭتۍ یعنی کہِ کانٛہہ اثر. توے چھِ یِمن وَنان یِم ہسا گٔے نیوٗٹرل سبسٹنسز یعنی کہِ نہ چھِ ایسِڈِک نہ چھِ یِم بیسِک. نیچرل اِنڈِکیٹٲرٕس وۄنۍ کٕم چھِ یِم زن أنٛدۍ پٔکۍ چھِ آسان یعنی کہِ لِٹمس اے نیچرل ڈاے. لِٹمس چھُ اکھ نیچرل ڈاے اکھ قُدرتی ڈاے اکھ. لِٹمس ان د فارم آف سولوٗشن آر ان د فارم آف ڈرایڈ پیپر سٹرپس از موسٹ کامن یوٗزڈ اِنڈِکیٹر. اکثر چھِ استعمال یِوان کرنہٕ لِٹمسٕے مگر یا چھُ آسان یہِ سولوٗشن فارم منٛز یا چھُ آسان ڈرایڈ پیپر سٹرپن یِتھ کٔنۍ برونٛہہ کنہِ مےٚ ووٚنمو تۄہہِ. The dye litmus is extracted from lichen plants found in tundra region. یُس زن اَسہِ وٕچھان چھِ کہِ یورٕ کَنۍ فِگر تہِ چھُ وٕچھان تُہۍ یہِ چھُ لایکن پٕلانٹ اکھ آسان یُس زن ٹُنڈرا ریجنس منٛز لبنہٕ چھُ یِوان. یتھ منٛز چھُ امی منٛز چھُ یہِ ڈاے یِوان کڑنہٕ لِٹمس. The solution of litmus in distilled water is mauve purple in color. اگر یہِ سولوٗشن تراووکھ لِٹمسُک ڈِسٹِلڈ واٹرس منٛز یہِ چھُ آسان پٔرپل کلرس منٛز. This solution is called neutral litmus solution. وۄنۍ اگر یہِ ڈِسٹِلڈ واٹر چھُ چوٗنٛکہِ نیوٗٹرل میٖڈیم اتھ منٛز یُتھُے تراوو امیُک کلرٕے چھُ آسان پٔرپل شیپ توے چھِ اتھ وَنان نیوٗٹرل لِٹمس سولوٗشن. The neutral litmus solution turns red when added to some acidic solution. اگر اَسہِ یہِ نیوٗٹرل لِٹمس سولوٗشن چوٗنٛکہِ یہِ چھُ پانے اورٕ پٔرپل مگر اگر اَسہِ یہِ تروو کُنہِ تہِ ریڈ یُس زن یہِ چھُ ریڈ کلر بنان اگر اَسہِ ایسِڈِک میٖڈیمس سۭتۍ تروو. Conversely, the neutral litmus solution turns blue when added to some basic. اگر یہِ چھُ بنان بِلیوٗ سولوٗشن تیٚلہِ اگر یہِ أسۍ کُنہِ بیسِک میٖڈیمس منٛز تراوو. مِثال ایسِڈِک میٖڈیم چھُ سایٹرک ایسِڈ اگر یہِ اتھ سۭتۍ رلاوُن یہِ چھُ بنان یہِ چھُ گژھان ریڈ کلر. اگر ہسا أسۍ کرو کٲم تہٕ اگر أسۍ یہِ کرو کٲم ڈیری دِکُن تہٕ اگر أسۍ یہِ کرو کٲم یہِ تراوُن أسۍ بِلیوٗ لِٹمس یُس زن اَسہِ بیسِک سولوٗشنس منٛز کرو یہِ چھُ ٹٲرٕن کران بِلیوٗ.
If thin strips of paper are soaked in red litmus solution or blue litmus solution and then dried, अगर हसा अस करो काम यम थिन स्ट्रिप्स पेपर करो काम त्रो रेड लिटमस सॉल्यूशनस मज या ब्लू लिटमस सॉल्यूशनस मज तम पत हकनावक एंड देन दीज स्ट्रिप्स आर कॉमनली कॉल्ड रेड लिटमस पेपर और ब्लू लिटमस पेपर तम पत वन या रेड लिटमस पेपर या वन ब्लू लिटमस पेपर अगर इन सॉल्यूशन मज त्रो तम पत बना रेड कलर ब्लू कलर These strips are bound in the form of a tiny booklets and supplied to chemical laboratories. यम इत कन लक्ष्य बुकलेट तिथे कन यम सप्लाई कर chemical laboratory. गोया कि यह गो लिटमस नेचुरल डाई लाइकिन प्लांट पे नेरान. Number 2 turmeric. Turmeric is another natural indicator. Turmeric is leather. Leather यह natural indicator ब्या. इथे कन China rose. China rose is a flower which has pink petals and colored solution. The China rose is a flower has pink petals agar colored solutions must extracted from it is light pink color. Agar colored solution is banao yah light pink color asan. When used as an indicator, its color changes to green in basic solution. Agar wo basic solutions must travon, emu color should green change and dark pink color magenta in acidic solution. Agar acidic solutions must travon, you should bana dark pink color. The original is light pink color. Agar basic solutions must travon China rose, you should bana emu color green gasa. Agar wo acidic medium must travon dark pink color gasa. Light pink. In neutral solution, its color does not change. Neutral solutions must already as neutral solutions must color change. Biak using as indicator phenolphthalein. Phenolphthalein is an organic dye prepared by dissolving it in alcohol. Phenolphthalein is an organic dye using prepare shiva karna dissolve alcohol mas kara. Its solution is colorless. Already solution colorless. Magar when a few drops of phenolphthalein are added to basic solution such as soap solution. Misal ke tour agar is kih drops phenolphthalein trauk basic solutions में खास कर soap solution basic solution या shampoo solution या washing soda solution etc. It changes to deep pink color यह बना deep pink और ताज़ शासा colorless पानों color मगर ये basic solutions में त्राउन साबुन shampoo में यह बना deep pink color. However, it remains colorless in acidic or neutral solutions. मगर आज खासियत कि acidic या neutral medium में रोज़ान colorless. यम गई यम पर चोर नमजन वन इंडिकेटर्स नेचुरल इंडिकेटर्स लबन लिटमस टर्मेरिक चाइना रोज या फिनॉप्थेलिन सोल्यूशन अत मज कह नमजन पर यम नेचुरल इंडिकेटर्स पगह परो इंशाल्लाह कि क्या रिजल्ट एक्टिविटी करो कि अत मज वो रेड लिटमस ब्लू लिटमस पेपर अगर डिफरेंट सोल्यूशन निमो यमन हुंद क्या असर करा यानी कि टेस्ट सोल्यूशंस निमो तो यहुंद क्या अगर रेड लिटमस पेपर त्रो या ब्लू लिटमस पेपर तो नतीज क्या इन्फरेंस क्या नेरा यह परो इंशाल्लाह पगह तो मे पूरा उम्मीद तह आमुत समझ. थैंक यू.